دپان نفر اکھ اوس اکہِ دۄہ وتہِ پکان، یہِ چھُ وُنہِ وتہِ پکٲنی، ہیٚرِ کِنۍ گٔے أمِس اچانک کنس منٛز آواز، "ہے، اکھ منٹ، أتی۔" أمۍ وُچھ ہیٚرِ پیٚیہِ سیٖرۍ۔ ہے شُکر میانہِ خدایہِ، کھاسر پھچے شوٹھس۔ درٛاو یہِ تھوڑا برونٛہہ پہن، کِلوٗمیٖٹر پانٛژھ شُمار کٔرۍ أمۍ۔ یہِ چھُ پکان برونٛہہ، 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 ہیٚرِ کَنہِ بیٚیہِ آواز، "ہے، اکھ منٹ، أتی۔" برونٛہہ کِنۍ گٔے گٲڑۍ زٕپ۔ سُہ، ہے میانہِ خدایہِ، ہے خدایا، آز زُو بچو۔ منٛزٕ چھِ گژھان دۄہ زٕ ترٛےٚ، یہِ چھُ آسان وَتہِ پکان اَکہِ دۄہ یِتھَے کٔنۍ، أمِس چھِ بیٚیہِ گژھان آواز، "ہے، پیٚٹی نہٕ اکھ قدم کڑکھ۔" ہیٚرِ چھِ یِوان HT line ؤسِتھ۔ یہِ چھُ دَپان، "ہے میانہِ خدایہِ، ہے وَن ژٕ مےٚ یہِ چشمہٕ۔" أمۍ کوٚر وۄنۍ ہیوٚر کُن، دوٚپمَس، "ہے، مےٚ وَن ژٕ چھُکھ کُس ژٕ؟ ژےٚ ترٛیٚیہِ لَٹہِ بہٕ بچوتھس یارٕ، میون زُو بچو، چھُکھ کُس ژٕ؟" ہیٚرِ گٔے آواز، دوٚپمَس، "ہے، بہٕ چھُس چون نگران فرشتہٕ، بہٕ چھُس سُہ فرشتہٕ یُس زَن چٲنۍ حفاظت کران چھُ۔" نفر ووتُس کمہِ تانۍ آو یورٕ، دوٚپنس، "مےٚ وَن تہٕ سورُے چھُ ٹھیٖک، وَن ژٕ مےٚ یہِ چشمہٕ پننہِ، میانہِ خانٛدرٕکۍ دۄہ کتہِ اوسُکھ تیٚلہِ ژٕ؟"